معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا و خیر الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھُ تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمین أسۍ ییٚتٮ۪ن بحیثیت مسلمان یتھ عظیم جامعس اندر جمع کٔرۍ، تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن کُن۔ یِم سٲنۍ رہبر تہٕ رہنما چھِ، تہٕ معزز سامعین، از چھِ أسۍ بوزان فتح مکہ۔ فتح مکہ کِتھ پٲٹھۍ گوٚو سٹارٹ؟ حالات و واقعات بوٗز تۄہہِ، تمہید بوٗز تۄہہِ، یُس اَسہِ اَمہِ فتح مکہُک تمہید چھُ صلح حدیبہ۔ اور اتھ اندر بوٗز تۄہہِ کم راز ٲسۍ چھُپِتھ۔ اور وۄنۍ ہیوٚتُن یُتھُے فتح مکہ گوٚو شروع، وۄنۍ ہیوٚتُن تِمن یِم تِم شرط شرائط ٲسۍ طے آمٕتۍ کرنہٕ، تِمن شرائطن منٛز کمہِ آیہِ اوس گٔژھِتھ یہِ فتح مکہ، کمہِ آیہِ اوس یہِ فتح عظیم، بٔڑ بارٕ فتح، کِتھ پٲٹھۍ ٲس تِمن شروٗطن منٛز گٔژھِتھ۔ تۄہہِ بوٗز پٔتمِس خطبس اندر، غالباً پٔتمِسٕے خطبس اندر، کہِ ییٚمہِ ساتہٕ کفار مکہن گوٚو مشکل۔ کیٛاہ مشکل گوٚو یِمن؟ ییٚمہِ ساتہٕ ہُمہِ قٲد خانہٕ منٛز تہِ مسلمان، 300 مسلمان آیہِ نیٖرِتھ، تہٕ تِمو کتٮ۪ن لوگ ڈیرٕ؟ سمندر کِس بٔٹھِس پٮ۪ٹھ، یعنی تتھ وتہِ منٛز یۄس شام کُن گژھان چھِ۔ تاریخی واقعات چھِ۔ یۄس شام کُن گژھان ٲس یہِ وتھ، أتھۍ وتہِ منٛز، کیٛازِ تِمن اوس نہٕ وار مدینہ گژھنس کینٛہہ۔ مدینہ اگر گژھان، شروٗط مدِ نظر، شرائطن کُن وٕچھِتھ اوس حضور صلی اللہ علیہ وسلم، تِمن ٲسۍ یِم تیٚلہِ واپس کرٕنۍ حوالہٕ کمن؟ مکہ کٮ۪ن یِمن کفارن، تِکیٛازِ وعدٕ ٲسۍ آمٕتۍ کرنہٕ۔ اتٮ۪ن چھُ فِکر تران کہِ وعدن ہٕنٛدۍ کۭتیاہ ٲسۍ پابند رسول خدا۔ وعدٕ اوس، حتیٰ کہِ بظٲہِر اوس اتھ منٛز باسان تکلیف چھُ کم مسلمانن، اوس نا بظٲہِر؟ اہن حظ، یُس کانٛہہ مسلمان بنہِ مکس منٛز، سُہ اگر مدینہ واتہِ نبی صٲبس نِش، نبی صٲبس چھُ تُلُن تہٕ واپس کرُن مکہ کٮ۪ن حوالہٕ۔ نۄقصان کمن چھُ بظٲہِر باسان؟ چھُنہٕ مسلمانٕے بظٲہِر نۄقصان باسان، مگر حضور صلی اللہ علیہ وسلم فرماوان، اسہِ چھُ وعدٕ کوٚرمُت مکہ کٮ۪ن۔ تِم وُترنا یِمن وعدن پٮ۪ٹھ نہ وُترنا، مگر سون چھُ طریٖقہٕ یِہوٚے کہِ ییٚلہِ وعدٕ کرِ رسول خدا، ییٚلہِ وعدٕ کرِ مسلمان، یہِ اتھ وعدس گژھِ نہٕ خلافی گژھٕنۍ۔ یِہوٚے چھُ طریٖقہٕ۔ بظٲہِر نۄقصانٕے باسان، بظٲہِر چھُ مسلمانن ہٕنٛدۍ جذبات گژھان مجروح گژھان بظٲہِر، مگر أتھۍ منٛز چھِ کامیٲبی، تِکیٛازِ یہِ چھُ وعدٕ کوٚرمُت خدایَن تہٕ بیٚیہِ خدایہِ سُنٛد رسول۔ تِکیٛازِ نبی سُنٛد وعدٕ کرُن، یہِ کٔمۍ سُنٛد وعدٕ کرُن؟ توے چھُ وار وۄنۍ یِمن مکہ کٮ۪ن یِمن مظلوم مسلمان، مظلوم، مظلوم پٮ۪ٹھ ظُلم گژھان۔ یِمن چھُنہٕ وار وۄنۍ مدینہ گژھنس۔ یِمو کتہِ، أتھۍ شام چہِ وتہِ۔ شام، شہرِ شام کُن گژھان۔ امہِ سۭتۍ سپُد ہُہُنٛد زِندٕ روزُن مُشکِل۔ کہُنٛد؟ یعنی یِم تِمن اَپٲرۍ سون قٲفلہٕ یِوان چھِ یا گژھان چھِ، یِم چھِ تِمنٕے قٲفلہٕ والٮ۪ن بنان۔ کم مسلمان، کم مسلمان؟ یِم 300 مسلمان۔ اور مےٚ کوٚر تۄہہِ اَتھ منٛز پٔتمہِ لٹہِ وضاحت کرنٕچ کوٗشِش کہِ کیٛازِ ٲسۍ یِم مران؟ تِکیٛازِ یِم ٲسۍ نہٕ یِم پنٕنۍ حقوٗق۔ یِم ٲسۍ نہٕ دہشت گردی کران۔ کیٛازِ کانٛہہ ما وَنہِ کٲنٛسہِ، کانٛہہ واتہِ پتہٕ دَپہِ، "مہ وٕچھ سا، اَتٮ۪ن چھُ فِکرِ تران کہِ اسلام چھُ اسلام دہشت گرد۔" چھُنہ یِتھ پٲٹھۍ جایہِ وٕنکیٚن چھِ مُختٔلِف قوم، یِم تہِ اسلامس خلاف اقوام چھِ، تِم چھِ دِوان لیبل، یُس تہِ کانٛہہ دہشت گرد آسہِ، یُس دَپان چھُ مسلمان چھُ دہشت گرد۔ کانٛہہ تہِ کرِ دہشت گردی، دَپان چھُ، یہِ چھُ اسلامُک فالوور، یہِ چھُ مسلمان۔ ورنہ چھُنہٕ دہشت گردی مذہب، دہشت گردی چھُنہٕ کٕہٕنۍ مذہب۔ حقیقی اگر ہر کانٛہہ پننِس پننِس مذہبس سزِ، تعلیٖم، کٕہٕنۍ تعلیٖم، کٕہٕنۍ مذہب چھُنہٕ تعلیٖم دِوان دہشت گردی۔ اور اتھ کُن نظر تھٲوِو۔ ظٲہری حالت کُن نظر تھٲوِو۔ کانٛہہ ما دپہِ یِم 300 نفر یِم آیہِ ہُتہِ ژٔلِتھ۔ شاید چھِ یِم آوُٹ لا، یِم ٲسۍ نہٕ قانوٗن مانان کِہیٖنۍ۔ یِم ٲسۍ ہُمن قبیٖلن لوٗٹان۔ یِم ٲسۍ تِمن سۭتۍ زبردستی کران۔ امیُک چھُ جواب یِہوٚے۔ کیٛازِ یِم مجبوٗر ٲسۍ روزنہٕ خٲطرٕ؟ تیٚلہِ گژھان یِم مدیٖنہ، کیٛازِ اصل روزان اصل مدیٖنس منٛز ٲسۍ اکثریت۔ خۄدِ کھۄتہٕ رسوٗلِ خۄدا صٲبُن تہِ ٲسۍ روزان تَمہِ ساتہٕ کَتہِ؟ مدیٖنہ۔ تِکیٛازِ مگر یِہِنٛدۍ حقوٗق ٲسۍ یِم پامال کٔرمٕتۍ۔ زِندٕ روزنُک حقٕے اوس نہٕ یِوان، یِم کفارِ مکہ ٲسۍ نہٕ زِندٕ روزنُک حقٕے دِوان۔ یِہِنٛدۍ حق ٲسۍ پامال کٔرمٕتۍ۔ یِم آیہِ تَوَے ہُتہِ ژٔلِتھ، اَمہِ ظُلمہٕ منٛز آیہِ ژٔلِتھ، دوٚپُکھ، وۄنۍ اگر نَے مدیٖنہ تہِ آسہِ، أسۍ روزو ییٚتٮ۪ن، أسۍ بسو رۄب سٕنٛدِس زٔمیٖنَس پٮ۪ٹھ کُنہِ تہِ جایہِ، سٲرٕے زٔمیٖن چھِ رۄب سٕنٛز۔ أسۍ بسو۔ اور تیُتھ کال روزو أسۍ اپوزِٹ یِمن، تیُتھ کال روزو، تیُتھ کال روٗدۍ یِم تہِ تِمن تکلیٖف واتناوان واپس، یِہِنٛدۍ سوداگر لوٗٹان۔ بطور مالِ غنیمت یِمن نِش مال کرُن گژھِ۔ تیُتھ کال تھاو یِمو یہِ پنٕنۍ تحریٖک جٲری، تیُتھ کال تھاو یِمو پنٕنۍ جدوجہد جٲری، یُتھ کال نہٕ اَسہِ واپس یا یہِ مدیٖنہ دِنہٕ اجازت دِنہٕ گژھنُک، نتہٕ یِیَس مکہ بُلاونہٕ واپس تہٕ تتٮ۪ن دِیَس زِندٕ روزنُک حق۔ یعنی اَسہِ یِن پنٕنۍ جشن واپس دِنہٕ۔ حقوٗق واپس دِنہٕ۔ ییٚلہِ ہُمن باسیو، ییٚلہِ تِہُنٛد تِمن شُرٮ۪ن ہُنٛد زِندٕ روزُن گوٚو مُشکِل۔ کمن؟ کفارِ۔ تِم آے، تِمو پھُٹرو یِہوٚے۔ دوٚپُکھ، نہ حظ، اَسہِ حظ اوس تۄہہِ ووٚنمُت کہِ اگر سون تۄہہِ کُن یِیِو، اَسہِ سانہِ اِجازتہٕ ورٲے، سٲنۍ اولاد، تِہِنٛدۍ اولاد، اگر تِم مُسلمان بنن، سانہِ اِجازتہٕ ورٲے اگر تِم تۄہہِ کُن، تُہۍ دیٖزیو واپس۔ مگر أسۍ حظ چھِو تۄہہِ وَنان، یِم تہِ وۄنۍ مُسلمان بنن، مکہ منٛز ژلن، تِم رٔٹِو پتہٕ مدیٖنہ۔ تِمن چھُنہٕ باسان، یِمن چھُنہٕ پتہ کہِ وۄنۍ چھُ بچنٕچ بات یِہوٚے۔ اگر یِم ہُتہِ روٗدۍ پنُن مسکن بناوان، دۄہ کھۄتہٕ دۄہ گژھِ اسلامس چھُ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر گژھان، مُسلمانن منٛز چھُ دۄہ کھۄتہٕ دۄہ اکثریت بڑان۔ توے پھُٹرو گۄڈٕ تِمو سوٗز شیٚچھ کوٚر مدیٖنہ منورہ، سوٗزُکھ پیغام، سوٗزُکھ شیٚچھ پنُن قٲصد۔ دوٚپُکھ، وۄنۍ کٔرۍتو حظ اَسہِ پٮ۪ٹھ مہربٲنی، حضرت محمد بن عبداللہ۔ اَسہِ حظ اوس پانے یہِ عہد بنوومُت۔ اَسہِ اوس پانے یہِ عہد بنوومُت کہِ نہ، تِمن چھُنہٕ اجازت یِم ییٚتہِ مکہ منٛز مُسلمان بٔنِتھ ژلن تۄہہِ نِش واتان، اجازت چھُ تِمن تَتہِ، سُہ حظ چھُ تۄہہِ واپس حوالہٕ، اَسہِ حوالہٕ کرُن۔ نہ حظ، وۄنۍ یِم گژھن، تِمن چھُنہٕ کُنہِ جایہِ وۄنۍ اجازت روزنس کِہیٖنۍ، تِم گٔژھۍ گژھٕنۍ مدیٖنہ، تِم رٔٹِو پتہٕ پانس نِش۔ تہٕ یِمن چھِ پتہ کہِ نبی پاک صلی اللہ علیہ وسلم سُنٛد پیغام چھُ امن پیغام۔ یہِ چھُ یِمن پتہ، اگر ہُتٮ۪ن روزِ، سُہ بنہِ تِہنٛدِ خٲطرٕ زِندٕ روزُن مُشکِل، یِمن کفارن خٲطرٕ۔ مگر اگر مدیٖنہ گژھن، مدیٖنہٕ کِس ریاستس منٛز گژھن، مدیٖنہٕ کِس شہرس منٛز گژھن، رسول کریم سٕنٛدِس پناہس منٛز گژھن، اور واقعی چھُ امن أتی۔ امہِ ورٲے چھُنہٕ امن۔ اسلام، یہِ کوٚر ایٚکسیپٹ کمو؟ کفارِ مکہ کوٚر اَمہِ دۄہ ایٚکسیپٹ۔ نہ دپان، اگر یِم 300 توٚت گژھن، تِمن ہُرِ تعداد زیادٕ۔ ہُرِ ہا نہٕ؟ ہُمو 300 ٲسۍ مُسلمانن بیٚیہِ تہِ تعداد۔ اوٚتام ٲسۍ الگ یِم بیٚیہِ جایہِ بسان۔ مگر وۄنۍ اگر یِمن اجازت دِنہٕ آو، وۄنۍ گٔژھِو تُہۍ مدیٖنہ منورہ۔ تعداد کمن ہُریو؟ یِمو 300 تعداد۔ مگر یِمن چھِ پتہ کہِ تعداد کتہِ ہُرِ مُسلمانن، مگر تیٚلہِ تہِ چھُ امن ہیٚچھناوان اسلام۔ تیُتھ کال چھُنہٕ اسلام کٲنٛسہِ پٮ۪ٹھ ظُلم کران۔ تیُتھ کال چھُنہٕ اسلام اَسہِ جنگ کرُن ہیٚچھناوان کِہیٖنۍ۔ تیُتھ کال چھُنہٕ اسلام اَسہِ جنگ کرنٕچ اجازت دِوان کِہیٖنۍ۔ تیُتھ کال نہٕ گۄڈٕ یِم غیر اورَے جنگ کران۔ یورَے چھُنہٕ اسلام اَسہِ جنگ کرُن ہیٚچھناوان۔ اور ییٚلہِ جنگ کرو، ییٚلہِ جنگ کرو، تِم حالات، تیٚلہِ تہِ چھُ فرمانِ جناب محمد رسول اللہ۔ مطلب، ییٚلہِ تۄہہِ کُنہِ قومس پٮ۪ٹھ وۄنۍ جنگ پیٚیہِ کرُن، ییٚلہِ تِمن سۭتۍ وۄنۍ جنگ پیٚیہِ کرُن، مگر تیٚلہِ تہِ بوٗزِو گۄڈٕ یورٕ، اگر شام ٹایمس وٲتِو، راتس کٔرِو انتظار، خبر امہِ شہرٕ منٛز ما گژھِ بانگ۔ بانگ ما گژھِ؟ اگر امہِ شہرٕ منٛز بانگ گژھِ، تیٚلہِ مہٕ کٔرِو جنگُک ابتدا کِہیٖنۍ۔ یِم چھِ اصوٗل ہیٚچھناوان جناب محمد عربی۔ دوٚیِم، وۄنۍ اگر اورٕ کِنۍ لوٗکھ جنگ کرنہِ آے، اور وۄنۍ اگر ییٚمہِ ساتہٕ وۄنۍ جنگ شروٗع گژھِ، اورٕ یِم، اورٕ کانٛہہ قوم یی جنگ کرنہِ، جنگ گژھِ وۄنۍ شروٗع، مُسلمانن چھُنہٕ اَمہِ ساتہٕ بِہُن پتھر، یورٕ چھُ اَمیُک جنگ ڈِفٮ۪نس کرُن۔ مگر سۭتۍ تھٲیزیو خیال، اتھ جنگس دوران یِم غیر مسلمن ہٕنٛدۍ عبادت خانہٕ آسن، تِم گِرٲیزیو۔ یہِ چھُ ہیٚچھناوان اسلام، یہِ چھُ ہیٚچھناوان جناب محمد عربی۔ عبادت خانہٕ یِم کُن آسن غیر مسلمن ہٕنٛدۍ، تِم کُن آسن ہیٚنٛدٮ۪ن ہٕنٛدۍ، تِم کُن آسن سِکھن تہٕ ڈوٗگرن ہٕنٛدۍ، یِمن مذہبن ہٕنٛدۍ عبادت خانہٕ آسن، تِم عبادت خانہٕ گِرٲیزیو۔ اور یِم لُکھ تۄہہِ سۭتۍ جنگ کرنہِ، یِم تِہنٛدۍ بُزرگ آسن، تِم کُن آسن غٲر مسلم بُزرگ، مٲرۍزیوکھ۔ لۄکٕٹۍ بچہِ مٲرۍزیوکھ نہٕ، خاتوٗنن پٮ۪ٹھ کٔرۍزیو نہٕ ظُلُم کینٛہہ۔ اگر تِمن فصل آسہِ تیار، فصل ژٔٹۍزیو۔ یہِ چھُ اسلام، اسلام، اسلام۔ اسلام، اسلام، سلامتی ہُنٛد دیٖن۔ تہٕ بہرحال، ییٚمہِ ساتہٕ یِمو یہِ پنُن قٲفلہٕ سوٗز، نہ حظ یا رسول اللہ، وۄنۍ نیٖوُکھ حظ یِم پانس کُن۔ نتہٕ حظ چھُ مُشکِل اَسہِ۔ کیٛازِ یِمو حظ کٔر سٲنۍ وَتھٕے بنٛد۔ اَسہِ چھُنہٕ کانٛہہ سوداگرٕے ییٚتہِ۔ اَسہِ چھُنہٕ کانٛہہ کاربٲری یَپٲرۍ ہٮ۪کان نیٖرِتھ۔ اَسہِ چھُنہٕ کانٛہہ سوداگرٕے یَپٲرۍ ہٮ۪کان، کانٛہہ قٲفلہٕ یَپٲرۍ ہٮ۪کان نیٖرِتھ۔ فرمان، اَمہِ پتہٕ سوٗز پیغام۔ اَمہِ پتہٕ سوٗز پیغام۔ جناب محمد عربی صلی اللہ علیہ وسلم پننِس أکِس صحابیس سۭتۍ، أمِس ابو بصیر۔ یُس نا آیو گۄڈٕنِچ ابو بصیر۔ فرمایا، ییٚمہِ ساتہٕ یہِ پیغام أمِس ابو بصیرس ووت، مگر اَمہِ ساتہٕ اوس ابو بصیر زندگی تہٕ موت کِس کشمکشس منٛز۔ ٲخری لمحاتن منٛز۔ یعنی ٲخری لمحاتن منٛز اوس۔ انتقال کرنس قریب اوس ابو بصیر رضی اللہ تعالیٰ عنہ۔ فرمان، أمۍ ییٚلہِ یہِ وُچھ خط کہِ مےٚ چھُ آز، بہٕ چھُس بُلومُت رسول خدا۔ وَلہٕ اَن وۄنۍ تشریٖف، تِم کفار یِمن نہٕ اکھ تہِ بنایو۔ کہ اگر سٲنۍ تۄہہِ کُن آیہِ، تِم حظ دیٖزیو واپس۔ اور اگر تُہُنٛد آسہِ کُن، تِم دِمو واپس۔ آز ہا پھُٹرٲے یِمو، پتہٕ گٔے یِمو کفارو پانے، ما گٔے مجبوٗر۔ یِم نا وُترے نہٕ پننِس تتھ وعدس۔ یِمو نا ہیوٚک نہٕ وعدٕ برابر کٔرِتھ کِہیٖنۍ، مگر وعدٕ کوٚر برابر جناب محمد عربی۔ مےٚ ہا کٔرِو مستقبل حوالہٕ تِمن دۄن شخصن، یِم ژےٚ اَتہِ مکہٕ پٮ۪ٹھ واپس آیے نہٕ۔ تِکیٛازِ اَسہِ اوس وعدٕ کوٚرمُت۔ أسۍ چھِنہٕ یژھان وعدس خلٲفی کرٕنۍ۔ اَسہِ چھُ نظم، اَسہِ چھُ نظم، اَسہِ چھُ تَتھ تحت پنٕنۍ زندگی گُزارٕنۍ۔ غٲر مسلم، تِم کیٛاہ کرن؟ یِمن نہٕ کانٛہہ دیٖن تہٕ ایمان آسہِ، تِمن کُس چھُ وَنان؟ مگر اَسہِ چھُ اکھ نظام، نظام۔ اَسہِ اگر جنگ تہِ کرُن آسہِ، مگر اَسہِ چھُ سُہ نظام، نظامس تحت، نظامس تحت چھُ اَسہِ جنگ کرُن۔ اَسہِ یۄس عبادت کرٕنۍ آسہِ تَتھ نظامس تحت، أسۍ ہٮ۪کو نہٕ تَمہِ نظامہٕ نٮ۪بر نیٖرِتھ۔ اَسہِ چھُ نظام، چھُ نظام، چھُ نظام۔ اَسہِ چھُ آیٖن اکھ خداے تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ أسۍ ہٮ۪کو نہٕ اسلام، مسلمان ہٮ۪کہِ نہٕ تَمہِ آیٖنہٕ نٮ۪بر نیٖرِتھ۔ پَتہٕ یُس مسلمان تَمہِ آیٖنہٕ نٮ۪بر نیرِ، سُہ چھُنہٕ مسلمان۔ فرمان، فرمان، ییٚمہِ ساتہٕ أمِس یہِ خط ووت، أمۍ تُل یہِ خط، تھوٚوُن پنٛنٮ۪ن چشمن پٮ۪ٹھ، پنٛنٮ۪ن أچھن پٮ۪ٹھ تھوٚوُن۔ میانہِ محبوٗبہٕ، مےٚ حظ کوٚر قبوٗل۔ مگر بہٕ حظ چھُس وٕنکٮ۪ن ٲخری۔ نہ، تٔمۍ ووٚن تَتھ جایہِ، یَتھ جایہِ تٔمۍ ساتہٕ اوس، سُہ اوس آسان سُہ بظٲہِر مدیٖنَس منٛز۔ تَتہِ پٮ۪ٹھ لٲگنَس ناد، میانہِ محبوٗبہٕ، میانہِ محبوٗبہٕ، مےٚ حظ ووت چون خط۔ مگر وٕنکٮ۪ن چھُس نہٕ بہٕ تَتھ حالتَس منٛز، یِوان ہا تشریٖف۔ بہرحال، بہرحال، بہرحال۔ گوٚو اکھ اپریل۔ اَمہِ پتہٕ دوٚیِم اپریل، پٔتمِس خطس منٛز کٔر مےٚ أمِس وضاحت کہِ ییٚمہِ ساتہٕ تِمن دۄن قبیٖلن پانہٕ ؤنۍ لڑٲے، مگر شروٗعات کٔر تٔمۍ قبیٖلن، یُس قبیٖلہٕ کمن سۭتۍ؟ کفارِ مکہ۔ بنو بکر، تِمو کٔر شروٗعات جنگٕچ اور جنگُک سامان تہِ کوٚر أمۍ کفارِ مکہ مہیا۔ ییٚلہِ یِم اَتہِ گٔے اَکہِ اَکہِ پھُٹان، مگر وۄنۍ باسیو یِمن مکہ کٮ۪ن کفارن کہِ وۄنۍ ترٛاوَن نہٕ أسۍ مُسلمان، مُسلمان بیٚہن نہٕ پتھر، تِکیٛازِ أسۍ چھِ پانَے اکھ أکِس پھُٹراوان۔ اور نبی صلی اللہ علیہ وسلم، مُسلمانن ہٕنٛدِ طرفہٕ چھُنہٕ کٕہٕنۍ تہِ اکھ یِوان پھُٹراونہٕ، کٕہٕنۍ تہِ قانوٗن یِوان پھُٹراونہٕ۔ فرمان وۄنۍ آو اَتہِ ابو سفیان۔ دوٚپُن، وۄنۍ سا کرو۔ یِم سا وَنہٕ اَتہِ، یِمو کٔر میٖٹِنٛگ اکھ۔ اَمہِ ساتہٕ چھُنہٕ اسلام ابو سفیان قبوٗل۔ ابو سفیان بنیو پتہٕ مُسلمان۔ أمِس کر نا برونٛہہ کُن وضاحت، أمِس مُتعلِق کیٛاہ فرموو پتہٕ رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ کہ اَمہِ ساتہٕ کمن سۭتۍ چھُ؟ کفار۔ یِمو چھُ کالہٕ مشورٕ کوٚرمُت، یِمو چھُ کالہٕ میٖٹِنٛگ بُلٲومٕژ۔ اور صُبحس آو یِہوٚے سفیان ثوری۔ تِکیٛازِ خبر یہِ تہِ ما آسہِ ہے یِمن خیال۔ یہِ تہِ ما آسہِ ہے یِمن خیال کہِ ابو سفیانٕنۍ کوٗر چھِ اُمتٕچ موج، حضرت اُمہِ حبیبہ رضی اللہ تعالیٰ عنہا۔ خبر اَمہِ کُے ما کرِ پاس رسول اللہ۔ خبر یہِ تہِ ما آسہِ ہے خیال۔ ہا؟ یہِ اَمہِ کُے ما آسہِ ہے خیال۔ فرمٲے، ییٚلہِ سُہ آو، اُمہِ حبیبہ کیٛاہ ووٚن أمِس؟ تہِ بوٗز تۄہہِ۔ تہِ چھَنہٕ مےٚ دۄہراوٕنۍ۔ دوٚپنَس، أمۍ ووٚٹھ سُہ پَلو، سُہ نَمدٕ، سُہ قٲلیٖن ووٚٹھ أمۍ۔ دوٚپنَس، کوٗرِ، کیٛازِ چھُکھ قٲلیٖن وَٹان؟ دوٚپنَس، نہ، ژٕ چھُکھ ناپاک۔ اَدٕ چھُکھ مےٚ مول کران، مگر چھُکھ نبی صٲبُن دُشمَن۔ نبی صٲبُن دُشمَن۔ یُس نبی صٲبُن دُشمَن، تٔمِس سۭتۍ چھُنہٕ اَسہِ رِشتہٕ۔ یہِ کٔمۍ کوٚر بیان؟ حضرت اُمہِ حبیبہ، اُمت چہِ ماجہِ، اُمہِ حبیبہ رضی اللہ عنہا۔ ییٚلہِ ماجہِ ہُنٛد یہِ سبق آسہِ۔ ییٚلہِ ماجہِ ہُنٛد یہِ سبق آسہِ، دُشمنِ رسولن سۭتۍ چھُنہٕ رِشتہٕ۔ أمِس ما اوس نوٚو رِشتہٕ جوڑُن؟ أمِس اوس آلریڈی یہِ مول۔ چھِنہ أسۍ پرٛٲنۍ کہاوت وَنان، مول چھِنہ کورِ رِشتہٕ، کوٗر چھِنہ۔ چھِنہ وَنان؟ مگر اُمہِ حبیبہ دَپان، نہ۔ یوٚت کال ژٕ نبی صٲبُن دُشمن، تیوٚت کال چھُنہٕ مےٚ ژےٚ سۭتۍ رِشتہٕ۔ یہِ چھُ ماجہِ ہُنٛد سبق۔ یۄس اُمتٕچ موج چھےٚ، حضرت اُمہِ حبیبہ رضی اللہ عنہا، یعنی سٲنۍ موج، اُمہِ حبیبہ رضی اللہ عنہا، أمۍ ووٚن دوٚپُن، دُشمنن سۭتۍ، دُشمن رسولن سۭتۍ چھُنہٕ اَسہِ کٕہٕنۍ تہِ رِشتہٕ۔ رِشتہٕ دار اگر آسہِ، سُہ رِشتہٕ چھُنہٕ قبوٗل۔ اور ییٚلہِ أمِس جذبہٕ ابو سفیانن وُچھ، دوٚپُن، أسۍ کۄس تحریٖک چھِ نبی صٲبَس خلاف چلاوان؟ أسۍ کۄس تحریٖک؟ نعوذ باللہ من ذالک۔ أسۍ چھا دَپان کہِ أسۍ کَرو سُہ مِشن بنٛد، یُس مِشن آمُت چھُ محمد رسول اللہ؟ یہِ گٔے حالس پنٕنۍ کوٗر مےٚ۔ بہٕ چھُس نہٕ ہٮ۪کان ہُمٮ۪ن سوالن جواب دِتھ۔ یہِ چھِ نبی سٕنٛز گرواجہِ، یہِ چھِ نبی سٕنٛز گرواجہِ۔ یہِ گوٚو نبی سُنٛد اُمت۔ یِم چھِ ییٖتیٛاہ مظلوٗم۔ یِم چھِ اَمہِ آیہِ فِدا گژھان رسول کریٖمس پٮ۪ٹھ۔ أسۍ کُس مِشن چھِ بنٛد کران؟ اَمہِ پتہٕ ووٚتھ صُبحس ابو سفیان۔ ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر صدیق۔ ہتہٕ یہِ گوٚو پننہِ کورِ ہُنٛد۔ شاید گوٚو اَمے موٗجوٗب کہِ بہٕ سمجھاوَن گۄڈٕ یِہوٚے۔ أمۍ ییٚلہِ سوال کرنہٕ برونٛٹھٕے جواب دیُت، یہِ گوٚو ناکام۔ اَمہِ پتہٕ گوٚو صُبحس ابو بکر صدیق رضی اللہ عنہ۔ مےٚ ووٚن، اَسہِ اوس تجدیٖد کرُن۔ تِکیٛازِ تِم شور پیٚیہِ نہٕ یِمن، یِم پانے یِمو یِم شرائط طے کٔرۍ۔ مگر تِمے ووٚتھ نہٕ اَتھ پٮ۪ٹھ۔ مےٚ ووٚن تہٕ بہٕ کیٛاہ کرٕ؟ ابو سفیان چھُ وَنان، مےٚ ووٚن تہٕ بہٕ کیٛاہ کرٕ؟ دوٚپنَس، بہٕ ہٮ۪کَے نہٕ اَتھ سوالَس جواب دِتھ کینٛہہ۔ أسۍ ہٮ۪کو، کٕہٕنۍ تہِ ہیٚکہِ نہٕ تَتھ سوال کٔرِتھ۔ فاروق اعظم رضی اللہ عنہ، تٔمۍ تہِ کوٚر اِنکار۔ ٲخرس منٛز گوٚو حضرت علی کرم اللہ تعالیٰ وجہہ۔ دوٚپُن، وۄنۍ اگر کینٛہہ دستگیٖریا گژھِ، اَمے دۄہ۔ شاہہِ ولایتن فرموو دوٚپنَس، ژٕ ییٚمِس صحابی سٕنٛدِ گژھکھ، ژٕ ییٚمِس گامَس منٛز گژھکھ، کٕہٕنۍ مانہِ نہٕ اَتھ منٛز۔ تِکیٛازِ شرائط چھُ تۄہہِ طے کٔرمٕتۍ۔ اَتھ منٛز ہیٚکہِ نہٕ منٛزٕ ؤسِتھ۔ تُہۍ چھِو پانَے وَنان شرائط چھُ پاک۔ یہِ چھَنہٕ کٲنٛسہِ ہٕنٛز مجال۔ کُس اَژِ منٛزٕ پتہٕ وَنہِ رسول خدا؟ یہِ چھَنہٕ کٲنٛسہِ ہٕنٛز مجال۔ تیٚلہِ کیٛاہ کرو؟ تیٚلہِ کیٛاہ کرو؟ اگر ژےٚ وۄنۍ یژھان چھُکھ پھُٹراوُن، پانے وۄتھ سا مسجد منٛز، گژھ پانے کھڑا اعلان۔ رسول خدا سٲری آسن برونٛہہ کُن، تٔتی وٕچھ سا تٔتی کیٛاہ گژھِ۔ شارحیٖن لیکھان، تاریخیٖن لیکھان، مورخ لیکھان، دَپان، ایز مٲنِو اکھ مذاق، مگر أمِس نادانس، تَمہِ ساتہٕ اوس نادانٕے، تَمہِ ساتہٕ أمِس توٚر نہٕ تَمہِ ساتہٕ فِکرِ کہِ مذاق کیٛاہ۔ وۄتھ پانے، کر اَمہِ کہِ تجدیٖدُک اعلان۔ دَپان، یہِ تہِ گوٚو کھڑا۔ أمۍ ژھُن اعلان کٔرِتھ تہٕ گوٚو کھڑا۔ أمۍ سُنٛد اعلان کٔرِتھ کہِ اَسہِ یِم شرائط طے کٔرۍ، أسۍ نہ سا رُکے نہٕ یِمن شرائطن پٮ۪ٹھ۔ ییٚلہِ اَمیُک اعلان آو یہِ مسجد نبویَس منٛز کرنہٕ، صلی اللہ علیہ وسلم۔ أمۍ سُنٛد اعلان کٔرِتھ درٛاو واپس۔ اور وَتھ کٔڑ، یہِ وَتھ گٔے ہموار۔ یہِ وَتھ، اَتھ وَتہِ پٮ۪ٹھ پَکُن گوٚو آسان۔ ییٚمہِ انداز صُبحس چھُ رسول خدا صلی اللہ علیہ وسلم فرماوان پنٛنٮ۪ن صحابن، "اے میٛانیو صحابو، ؤتھِو وۄنۍ، سانہِ خٲطرٕ کٔڑ وَتھ، اَسہِ میوٗل فتح یزید۔ یِم شرائط تِمو طے کٔرۍ، یِم گُزرے۔" گۄڈٕنیتھ اوس 10 ؤرین جنگ بندی ہُنٛد اعلان آمُت کرنہٕ، مگر وُنہِ ٲسۍ 2 ؤری گٔمٕتۍ یِمو ژھُن جنگ کٔرِتھ۔ یِہنٛدۍ قبیلن ژھُن جنگ کٔرِتھ۔ پانے پھُٹرووُکھ اَتھٕ کہِ یِمو اوس اَکہِ طرفہٕ ووٚنمُت کہِ مُسلمانن مہ دِیِو پناہ کِہیٖنۍ، مکہ منٛز گوٚو مُسلمان آسُن۔ مگر پانے ژھُن یہِ پھُٹرٲوِتھ۔ لہذا چھُ اَسہِ پتھ کُن کِہیٖنۍ، سانہِ خٲطرٕ کٔر رۄبن وَتھ۔ ہموار گٔے سانہِ خٲطرٕ وَتھ۔ ؤتھِو، ؤتھِو، ؤتھِو۔ فرماوان، 10,000، 10,000 صحابی گٔے کھڑا صُبحس۔ یِم جنگ کرنہٕ نہٕ کینٛہہ۔ جنگ کرنہٕ نہٕ کینٛہہ۔ دوٚپُکھ، تِکیٛازِ اَسہِ اوس جنگ بندی، یِمو اوس جنگ بندی ہُنٛد اعلان کوٚرمُت 10 ؤرین۔ یِمو ٲسۍ تھٲومٕتۍ یِمن عقدن منٛز اوس یہِ عقد کہِ تۄہہِ نہ حظ چھُو نہٕ اجازت مدینہ گژھنس۔ تۄہہِ چھُنہٕ اجازت مدینہ گژھنس کِہیٖنۍ۔ تٔتھۍ منٛز اوس یہِ عقد۔ یہِ تۄہہِ چھُنہٕ اجازت مکہ گژھنس کِہیٖنۍ۔ یہِ عقد اوس اَتھ منٛز۔ ییٚلہِ یِم پھُٹراوُن گٔے، پانے پھُٹرٲیِکھ۔ اور لہذا اَسہِ تہِ ہیٚکو نہٕ مکہ گژھنس رُکٲیِتھ۔ یہِ چھُ آیٖن۔ آیٖن چھُ تیُتھ کال۔ اور تیُتھ کال ہیٚکہِ اکھ شخص پننِس پانس ؤنِتھ کہِ بس، کہِ بس کانٛہہ آیٖن مانہِ۔ یُتھ کال اَمہِ آیٖنُک ہر کانٛہہ اِنسان مانہِ۔ ییٚلہِ سُہ مونُن یُس پانس خۄش اوس، یُس نہٕ پانس پسنٛد سُہ مونُن، یہِ کُس آیٖن مانہِ؟ لہذا یُس آیٖن یِمو پانے بنوو، پانے وُچھ نہٕ یِمو آیٖنس کِہیٖنۍ۔ صُبحس ؤتھۍ مُسلمان، 10,000 مُسلمان گٔے اَمہِ ساتہٕ کھڑا۔ یِم مکہ کرنہٕ خٲطرٕ، مکہ زیارت، مکہ گژھنہٕ خٲطرٕ گٔے تیار۔ اور فرماوان، ییٚلہِ مکہ پٮ۪ٹھ روانہٕ گٔے، أکِس جایہِ لٔج راتھ۔ مدینہ پٮ۪ٹھ روانہٕ گٔے، أکِس جایہِ لٔج راتھ۔ راتھ أکِس جایہِ لٔج۔ اور رسول صلی اللہ علیہ وسلم چھِ ہدایت دِوان پننٮ۪ن صحابن، اے صحابو، تُہۍ گٔڑِو خیمہٕ۔ یتھ زٔمیٖنس پٮ۪ٹھ گٔڑِو خیمہٕ، مگر خیمہٕ گٔڑِو تمہِ آیہِ، یِم خیمہٕ گژھن واریاہس ایریاہس منٛز پھٔہلٕنۍ۔ اِکوَٹہٕ بِہِو أکسٕے جایہِ، دوٗر دوٗر بِہِو۔ اور واریاہ ایریا کٔرِو تُہۍ کور۔ امہِ سۭتۍ پیٚیہِ دُشمنس ڈر۔ اگر تِم جنگ کرنُک ارادٕ اورٕ نیرن، تِمن پیٚیہِ ڈر کہِ مُسلمانن ہُنٛد تعداد چھُ زیادٕ۔ مُسلمانن کردار گژھِ تَمہِ آیہِ وٕچھُن، تَمہِ آیہِ وٕچھُن، رعب گژھِ آسُن باقین۔ رعب تہِ گژھِ آسُن۔ فرموس، یِتھ پٲٹھۍ کٔرِو تُہۍ خیمہٕ کہِ رعب گژھِ طاری گژھُن یِمن کفارن۔ فرمان، اتھ ییٚلہِ یِمن ہدایت، عمل کٔر صحابو۔ اور یہِ خبر مکہ کٮ۪ن کفارن، یہِ چھُ فتح مکہ کِتھ پٲٹھۍ گوٚمُت۔ اور فتح مکہ کِتھ پٲٹھۍ جنگ گوٚمُت، تھٲیزیو یاد۔ جنگ چھُنہٕ گوٚمُت۔ یِتھ پٲٹھۍ جنگِ بدر گوٚو، تلوٲری جنگ، نیزن ہُنٛد جنگ گوٚو، یہِ جنگ چھُنہٕ فتح مکہ گوٚمُت۔ تِکیٛازِ اَمہِ آیہِ گوٚو یِمن کفارِ مکہ پٮ۪ٹھ۔ اَمہِ آیہِ گوٚو طاری۔ تِم آیہِ پناہ لبنہِ در خدمت جناب محمد۔ نہ، تِم آیہِ معٲفی، اَسہِ دوٚپ نہ حظ پناہ۔ اَسہِ دوٚپ نہ حظ پناہ۔ نہ، اَمہِ آیہِ گوٚو۔ اور أتھۍ فتحس منٛز ووٚن، "إنا فتحنا لك فتحا مبينا۔" یِہوٚے گوٚو، یِہوٚے گوٚو، یِہوٚے گوٚو۔ فتح مکہ یُس اوس، یِہوٚے اوس، یِہوٚے اوس۔ فرماو ییٚمہِ ساتہٕ یہِ شیٚش وقت کہِ یوٗتاہ بوٚڑ تعداد چھُ مُسلمان غلام۔ اَمہِ ساتہٕ چھُ ابو سفیان بیٚیہِ یِوان۔ نُمٲیِندٕ، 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 نُمٲیِندٕ۔ اور ییٚلہِ یہِ اَتہِ بٔڑ بار کثیر تعداد مُسلمان وٕچھان۔ أمِس چھِ رونٛگٹے گژھان کھڑا۔ فرمان، فرمان، یہِ آو، یُتھُے یہِ آو اَتھ جایہِ، یَتھ جایہِ حضرت مسلمان قرار کٔرِتھ۔ أمِس گوٚو مُلاقات حضرت عباس۔ اور حضرت عباس رضی اللہ تعالیٰ عنہ، أمۍ کوٚر أمِس اِسلامُک تبلیغ، حضرت عباس رضی اللہ عنہ۔ مہ کر تہِ مُسلمان سۭتۍ جنگ۔ یِمن ہُنٛد جذبہٕ تہٕ استقلال تیوٗتاہ مضبوٗط چھُ، تیوٗتاہ مضبوٗط چھُ۔ کہِ اَکہِ طرفہٕ تۄہہِ سٲری کفار، بیٚیہِ طرفہٕ یہِ کم تہٕ قلیٖل مُسلمانن ہُنٛد جماعت۔ بظٲہِر 10,000 فوجی ٲسۍ مُسلمان، 10,000 مُسلمان۔ مگر تیٚلہِ تہِ اوس کفارن ہُنٛد تعداد۔ ہر ساتہٕ چھُ کفارن ہُنٛد تعداد واریاہ۔ اور بوٚڑ بار چیٖز یُس مُسلمانن منٛز چھُ، سۄ گٔے ہمت، استقلال، ایمان، جذبہ محبت، جذبہ رسالت۔ بس یِہوٚے چھُ۔ یتھ جماعتس منٛز، یِمن صحابہ، یِمن مُسلمانن منٛز یہِ جذبہ، محبت خدا تہٕ محبت رسول۔ سامان اگرے کمٕے تہِ آسہِ۔ اور جنگِ بدرس منٛز چھُ یہِ چیٖز ثٲبت۔ کفارن مُقابلہٕ اوس نہٕ مُسلمانن تَمہِ ساتہٕ کِہیٖنۍ سامان۔ جنگِ بدرس منٛز کفارن مُقابلہٕ اوس نہٕ کِہیٖنۍ تہِ سامان۔ زِرہ، یعنی بُلٹ پروٗف یۄس وردی ٲس، بُلٹ پروٗف یۄس وردی ٲس، یَتھ تلوارِ ہُنٛد دَگ وَسہِ ہے تہٕ مگر تکلیف واتہِ نہٕ جسمس۔ سۄ وردی، تَمہِ وردی اعتبار ییٚلہِ وٕچھو، تیٚلہِ تہِ اوس یِمن کفارن مُسلمانن کھۄتہٕ زیادٕ سازو سامان۔ سامان سۭتۍ ٲسۍ لیس۔ مگر مُسلمانن کیٛاہ اوس؟ 800۔ 313 تہِ اوس نہٕ برابر سامان۔ مگر تیٚلہِ تہِ وٕچھو، تیٚلہِ تہِ زیوٗن یہِ جنگِ بدر۔ یہِ فتح میٖج مُسلمان۔ وجوہات، جذبہ محبت اوس صحابن۔ عشق اوس صحابن۔ عشق خدا، عشق محمد رسول اللہ۔ اور یِہوٚے جذبہ وٕچھو فتح۔ پنٕنۍ راے نہٕ مُسلمان چلاوان کینٛہہ۔ بس یُس حُکم کرن خدا، یُس حُکم کرن رسول خدا صلی اللہ علیہ وسلم، أتھۍ پٮ۪ٹھ مانان۔ اور یہِ وٕچھِتھ، ییٚلہِ أمِس پٮ۪ٹھ اسلام آو پیش کرنہٕ ابو سفیانس پٮ۪ٹھ، دَپان أمۍ سُنٛد دِل پِگلیو۔ أمِس ابو سفیان سُنٛد دِل پِگلیو۔ ییٚلہِ وۄنۍ اَمہِ پتہٕ سفر کوٚرُکھ برٛونٛہہ کُن شروٗع، مکس کُن ییٚلہِ سفر کوٚر شروٗع۔ اور وۄنۍ چھُ رسول خدا صلی اللہ علیہ وسلم فرماوان، دَپان یُس ابو سفیان، ایمان، اسلام قبوٗل۔ وۄنۍ چھُ رسول صلی اللہ علیہ وسلم فرماوان ابو سفیانس، وۄنۍ یُس ابو سفیان سٕنٛدِس گرس منٛز اَژِ، تٔمِس تہِ گوٚو معاف۔ یُس کعبس منٛز اَژِ، تٔمِس تہِ معاف۔ سبحان اللہ۔ یُس کعبس منٛز اَژِ، تٔمِس تہِ معاف۔ فرماوُن۔ اور رسول کوٚر اعلان اَمہِ خٲطرٕ، حتیٰ کہ یِمو یۄس دُشمنی کٔرمٕژ چھِ رسول خدایَس سۭتۍ۔ یِمو دُشمنی کٔرمٕژ چھِ۔ تِمن روٗد پننہِ جایہِ ڈر۔ حتیٰ کہ ابو سفیانس چھُ پننہِ جایہِ گۄڈٕ ڈر۔ ییٚمہِ واقعُک اعلان کوٚر سیدنا فاروق اعظمس، ییٚلہِ نظر پیٚیہِ ابو سفیانس کُن گۄڈٕنیتھ ایمان اننہٕ برونٛہہ۔ دَپان عباس چھُ أمِس سۭتۍ۔ أمِس چھُ حضرت عباسس چھُ باسان ابو سفیان در خدمت محمد۔ صحابو مٲیِل فاروق اعظمس پیٚیہِ نظر تہٕ یہِ گوٚو تلوار ہٮ۪تھ ابو سفیان سُنٛد طرف۔ اور کرٛٮ۪کھ دِژٕن، دوٚپُن، یہِ چھا سُہ ابو سفیان یُس آز سٕنٛدِس دربارس اندر، أمِس چھا سُہ پٔتِم مُشِک، ییٚمہِ ساتہٕ اوجری اَنہِ تٔمِس مُمتِس جانور سُنٛد سُہ ڈوٚکھ ترٛاوِ نبی صٲبس نٲلۍ۔ نمازِ ہٕنٛدِس حالتس اندر وٕچھا مُشِک۔ تَمہِ ساتہٕ ٲسۍ أسۍ تعدادس منٛز کم۔ تَمہِ ساتہٕ کوٚر أمۍ سُہ تکلیف واتنوو رسول خدایس۔ آدم سُنٛد أسۍ ہا دِمو تَمہِ غلطی ہُنٛد جواب، تَمہِ گُستٲخی ہُنٛد جواب دِمو أسۍ۔ مگر چونکہ نبی صٲبن کوٚر اعلان، نبی صٲبن کوٚر اعلان، فرموون، اے میانیو صحابو، از کرٕ بہٕ سُے طریٖقہٕ اختیار یُس سیدنا حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام طریٖقہٕ کوٚر اختیار۔ وۄنۍ بایو، کیٛاہ طریٖقہٕ کوٚر اختیار تٔمِس سۭتۍ؟ کۄس دُشمنی کٔرٕکھ تٔمِس سۭتۍ؟ مگر ییٚمہِ ساتہٕ یہِ باغ ڈور آیہِ کٔمِس دستہٕ پاکس منٛز؟ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ وقتُک بادشاہ بنیو سیدنا یوسف علیہ السلام۔ وۄنۍ ژایہِ تھر کمن؟ ورباین۔ وۄنۍ یی ہے نا یہِ اَکہِ رَژھِ ہُنٛد بدلہٕ اَسہِ۔ سۄے تھر، سۄے کمن؟ کفارِ مکہ۔ ییٚلہِ اسلامٕچ شان، ییٚلہِ اسلام بُلند مقام ووت اسلام، ییٚلہِ صحابہٕ سُنٛد جذبہٕ اسلام، وۄنۍ ژایہِ، وۄنۍ ژایہِ، وۄنۍ ژایہِ، وۄنۍ ژایہِ۔ تہٕ وۄنۍ چھَنہٕ اَسہِ نبی صٲب، وۄنۍ چھُ ہر کٲنٛسہِ پننہِ پننہِ غلطی ہُنٛد سزا بھُگتُن۔ مگر نبی پاک صلی اللہ علیہ وسلم فرماوان، أسۍ کرو سُے طریٖقہٕ اختیار۔ ییٚمہِ ساتہٕ یوسف علیہ السلام پنٕنۍ بٲے وٕچھ، أمۍ ووٚن تِمن، لا تثریب الیوم۔ بہٕ نسا ہٮ۪کہٕ نہٕ تۄہہِ کٕہٕنۍ تہِ بدلہٕ۔ تۄہہِ گوٚو معاف۔ فرمان، یِہوٚے معٲفی ہُنٛد اعلان کوٚر جناب محمد عربی۔ یہِ کیٛاہ چھُ اَسہِ سۭتۍ؟ معٲفی ہُنٛد اعلان۔ اور فرمووُکھ، ابو سفیان سُنٛد گرٕ یُس اَتہِ، تٔمِس تہِ بخش۔ یُس کعبس منٛز آسہِ، تٔمِس تہِ بخش۔ یُس کعبہٕ کِس صحنس منٛز آسہِ، تٔمِس تہِ بخش۔ یُس کعبس منٛز آسہِ، تٔمِس تہِ بخش۔ فرماوان، ییٚلہِ کعبس نزدیٖک وٲتۍ، ییٚلہِ کعبس نزدیٖک وٲتۍ، مگر چونکہ کعبس چھُ قُلُف آمُت۔ کعبس اوس قُلُف، یِتھ پٲٹھۍ آز چھُنہ کعبس قُلُف، یِہوٚے قُلُف اوس تَمہِ ساتہٕ کعبس۔ تِکیٛازِ یُس یوٗتاہ محترم آسہِ، اَتھ چھُ بنٛدٕے آسان۔ یُس محترم جاے آسہِ، محترم جاے چھِ بنٛدٕے آسان۔ یہِ چھِ یِوان تَمہِ ساتہٕ کھُلاونہٕ، ییٚمہِ ساتہٕ عظیٖم دۄہ آسان۔ کُنہِ کُنہِ ساتہٕ یِوان کھُلاونہٕ۔ عام جاے چھَنہٕ یہِ بناونہٕ یِوان، یۄس محترم جاے آسہِ۔ کعبہ تہِ چھُ محترم، اَتھ اوس ہمیشہ آسان کھُلہٕ۔ اَمہِ ساتہٕ چھُ کھُلہٕ۔ فرمان نبی رحمت صلی اللہ علیہ وسلم، أین عثمان؟ کُس گوٚو عثمان؟ یہِ اوس بیٛاکھ عثمان۔ یُس اَمہِ ساتہٕ کعبُک قُلہٕ بردار۔ فرمان سُہ آو پننہِ کعبہٕ پُزِ ہٮ۪تھ، سر بۄن کُن ترٛٲوِتھ آو، کلہٕ بۄن کُن ترٛٲوِتھ آو۔ یا رسول اللہ، مہ کٔرِو۔ نبی پاک فرمانس عثمان یاد کر۔ ییٚمہِ ساتہٕ اَکہِ دۄہ أسۍ کعبس منٛز نماز پران ٲسۍ، ژےٚ دیُت نہٕ رسول خدایس کعبس منٛز نماز پرنہٕ۔ اور تَمہِ ساتہٕ فرموو ژےٚ رسول خدایس۔ نبی صٲبن چھُ تَمہِ ساتہٕ فرموومُت۔ یہِ چھُ ییٚمہِ ساتہٕ مکہ اندر ٲسۍ، مدینس منٛز ٲسۍ وُنہِ وٲتۍ رسول خدا۔ تَمہِ ساتہٕ اوس أمۍ عثمان، أمۍ شخصن، أمۍ اوس کعبس منٛز دیُتمُت رسول خدایس۔ آز چھُ یِہوٚے یِم پونٛسہٕ ہٮ۪تھ یِوان کٔمِس نِش؟ نبی صٲبنِس دستہِ پاکس نِش یِوان۔ دَپنَس، یاد کر عثمان، سُہ وقت چھُ یاد، ییٚلہِ ژےٚ کعبس منٛز دیُتُتھ نہٕ مےٚ اَژنہٕ کِہیٖنۍ۔ اور مےٚ ووٚنمَے تَمہِ ساتہٕ، اے عثمان، اکھ وقت واتہِ یِم کُنٛزٕ آسَن میٛٲنۍ۔ اکھ وقت واتہِ، یِم کُنٛزٕ آسَن نبی صٲبنِس دستہِ پاکس منٛز۔ اور نبی صٲب ییٚمِس یَش۔ وَن حظ، آز کیٛاہ چھُ؟ سُہ وعدٕ کوٚرا ربن برابر؟ یہِ کر چھُ نبی صٲبن کوٚرمُت؟ آز دپان نبی صٲب چھُنہٕ علمِ غیب۔ نبی صٲبن چھُ مکہ فتح گژھنہٕ برونٛہہ ووٚنمُت أمِس عثمانس، ژٕ چھُکھ وٕنکٮ۪ن کُنٛزٕ بردار۔ مگر وقت اکھ واتہِ ژےٚ کٔرٕتھ اَسہِ سۭتۍ بے ادبی۔ وقت اکھ واتہِ یِم کُنٛزٕ آسن سٲنِس دستہِ پاکس۔ نبی صٲبن تَمہِ ساتہٕ فرموومُت۔ سٲنِس دستہِ پاکس۔ اور ییٚمِس بہٕ یژھٕ تٔمِس کرٕ تَمہِ ساتہٕ حوالہٕ۔ مگر تہِ ووٚننس نہٕ کِہیٖنۍ کٔمِس یژھٕ۔ اتھ ٲسۍ نا وجوہات کینٛہہ۔ تہِ تہِ ونہِ ہا نبی صٲب۔ تتھ ٲسۍ وجوہات۔ وجوہات کیٛاہ ٲسِس؟ فرموس، اے عثمان، یاد چھُ، یاد چھُ۔ آز کیٛاہ چھُ ونان؟ برابر گوٚیا وعدٕ؟ اہن حظ میانہِ محبوب، برابر حظ برابر۔ مگر وُنہِ چھُنہٕ أمۍ کلمہٕ پوٚرمُت۔ نس نیر، نس نیر، سٲنۍ رحمت چھِ ییٖژاہ وسیع، نیر أمۍ بیٚیہِ بیٚیہِ۔ بدلہٕ ما آسہِ ہا؟ اگر نبی صٲب بدلہٕ ہا سٲنۍ پٲٹھۍ، دَپہِ ہا، ژےٚ دیُتُتھ نہٕ مےٚ کعبس منٛز نہٕ کینٛہہ، آز چھُ مےٚ کعبس منٛز گژھُن۔ وَنہِ حظ، وَنہِ حظ۔ دَپٮ۪س، مگر چون طریٖقہٕ تہٕ سون طریٖقہٕ گژھِ نہٕ برابر۔ بہٕ چھُس رحمت لِل عالمین۔ رسول خدا چھُ رحمت لِل عالمین، بہٕ چھُس تمامن خٲطرٕ رحمت، رحمت۔ ژےٚ چھُنہ یہِ، ژےٚ چھُے آلریڈی رۄبن یہِ شرف بخشمُت، از اوس نہٕ مُسلمان۔ مگر آلریڈی یہِ شرف یہِ رۄبن ژےٚ بخشمُت، 50 ژےٚ اَتھِ۔ مگر ژےٚ نِمَے نہٕ بہٕ یہِ عظمت واپس۔ نبی صٲب تہِ تھایہِ ژےٚ اَتھِ، ژےٚ حوالہٕ۔ مگر أزکہِ پٮ۪ٹھ کَرِ ژےٚ حوالہٕ رسول خداے۔ أمۍ رَچہِ 50 رسول میانہِ محبوب، نہ حض تہٕ نیرے۔ مےٚ پَرناو حض کلمہٕ۔ اسلامن کَمہِ سۭتۍ لوٚگ ترقی؟ اخلاص۔ کَمہِ سۭتۍ؟ کَمہِ سۭتۍ؟ اگر بدلہٕ ہایا لاگہِ ہا ہیوٚن رسول خدا، ییٚلہِ اوس تٔمِس بدلہٕ۔ أمۍ دیُت نہٕ نبی صٲبَس کعبَس منٛز اَژنہٕ کِہیٖنۍ، از کَمہِ ساتہٕ اَژُن؟ نبی صٲب، اگر بدلہٕ ہیٚیہِ ہا نبی صٲب، وۄنۍ ما دِیہِ ہا مُشکِل اَسہِ؟ یِتھ پٲٹھۍ نہ أسۍ چھِ ہٮ۪وان۔ ہے، تَمہِ ساتہٕ چھُ میٲنِس مٲلِس صٲب ظُلُم کوٚرمُت، تَمہِ ساتہٕ اوسُس بہٕ لۄکُٹ۔ مگر وۄنۍ گوٚو بچہِ بوٚڑ، وۄنۍ مانَے نہٕ بہٕ۔ یوٗت کال چھا چھڑان؟ یوٗت کال نہٕ اَکہِ اَکہِ پیٖنتُک بدلہٕ ہیٚیَس نہٕ، تیوٗت کال مانٮ۪س نہٕ۔ مگر نبی صٲبُن طریٖقہٕ کیٛاہ؟ اَسہِ کوٚر مےٚ معاف۔ لا تثریب الیوم۔ کٕہٕنۍ تہِ بدلہٕ ہٮ۪مو نہٕ۔ ییٚلہِ اعلان کوٚر سارنٕے کھۄتہٕ۔ لا تثریب الیوم۔ کٕہٕنۍ تہِ بدلہٕ ہٮ۪مو نہٕ۔ فرماوُن، ییٚلہِ اعلان کوٚر، یہِ گوٚو وۄنۍ أمِس کُنٛزٕ بردارس خٲطرٕ۔ اور قیامت، وٕنکٮ۪ن یُس کُنٛزٕ بردار کعبہ چھُ، سُہ چھُ أہنٛدِ یِوان۔ قیامت کِس صُبحس تام روزن یِم کُنٛزٕ یِہِنٛدسٕے سۭتۍ۔ یُس حض عثمان اَمہِ ساتہٕ اوس نا، أہنٛدی اولاد۔ اور یُس وٕنکٮ۪ن کُنٛزٕ بردار کعبہ چھُ، سُہ کُہُنٛد اولاد؟ أمۍ سٕے صاحب۔ قیامت تام روزن یِم کُنٛزٕ، تِکیٛازِ یِم چھِ حوالہٕ کٔمۍ کٔرمٕتۍ؟ رسول اللہ صلی اللہ علیہ وسلم۔ اور وۄنۍ چھُ یہِ عظمت وول، فتح مبینہ۔ اَمہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، چونکہ مختصر چھُس بہٕ عرض کران، زیادٕ زیچھر نہٕ یاد کینٛہہ۔ باقی موضوعات تہِ چھِ انشاءاللہ، تِہُنٛد کرو انشاءاللہ، تِمن ہُنٛد تہِ کرو آغاز۔ تَوَے چھُس بہٕ شارٹ شارٹ مطلب یہِ عرض کران۔ فرماوان، یہِ چھُ فتح عظیم۔ سیدنا بلال رضی اللہ تعالیٰ چھُ حکم کران جناب محمد عربی، کھژ وۄنۍ کعبہٕ کِس چھتس پٮ۪ٹھ۔ تام اوسُکھ ژوٗرِ ژوٗرِ پران اذان، ییٚلہِ تہِ مکس منٛز اذان آیہِ پرنہٕ، ژوٗرِ ژوٗرِ اوس پران۔ اور یہِ شرف چھُ دیُتمُت نبی صٲبن کٔمِس؟ حضرت بلال۔ تِکیٛازِ بلال اوس نہٕ سُہ یُس تتہِ سیٚدِ پٮ۪ٹھ اوس یِوان ساوُن۔ یُس اللہ اللہ کران اوس، مگر وار اوس اللہ اللہ کرنس۔ یُتھُے اللہ اللہ کران اوس، اتھ پٮ۪ٹھ ٲسۍ زخمی، تکلیف یِوان دِنہٕ کٔمِس؟ حضرت بلال رضی اللہ تعالیٰ۔ مگر آز چھُ أمۍ سٕے بلالس ونان رسول خدا، ژےٚ ییٚلہِ تہِ یہِ ناو ہیوٚتُتھ، رۄب سُنٛد ناو ہیوٚتُتھ، مگر ژےٚ اوسُے تتھ پٮ۪ٹھ تکلیف یِوان دِنہٕ۔ مگر آز چھُ رسول خدا فرماوان، آز ہٮ۪کھ خوف ورٲے۔ خوف ووف مۄکلیو۔ مسلمانن نِش فتح، فتح عظیم۔ وۄنۍ چھُنہٕ خوف، چھُنہٕ ڈر۔ وۄتھ وۄنۍ، کھژ کعبہٕ کِس چھتس پٮ۪ٹھ۔ تام اوسُکھ ژوٗرِ ژوٗرِ یِوان، کوٗنن کوٗنن منٛز اوسُکھ اللہ اللہ پران۔ مگر آز کھژ کعبہٕ کِس چھتس پٮ۪ٹھ پر اذان۔ فرمان، اَتہِ آیہِ کعبہٕ کِس چھتس پٮ۪ٹھ کھوٚت سیدنا بلال رضی اللہ تعالیٰ عنہ اذان۔ اور اتھ پٮ۪ٹھ چھُ بوٗزِو عارفین ہُنٛد تہِ کلام اکھ۔ چونکہ ییٚمہِ ساتہٕ اِنسان مشرقس منٛز آسہِ، مغربس منٛز آسہِ، مدینس منٛز آسہِ، کُنہِ تہِ جایہِ آسہِ، بُتھ چھُ کرُن کوکُن؟ کعبس کُن۔ مگر ییٚلہِ کعبہٕ کِس چھتس پٮ۪ٹھ کانٛہہ کھسہِ، بُتھ کوکُن کرِ؟ کِتھ پٲٹھۍ کرِ کعبس کُن؟ تۄہہِ چھا میٲنۍ کتھ فِکرِ تران؟ عارفین ہُنٛد کلام تہِ بوزان۔ اوٚتام اوس بلال آسان کُنہِ تہِ جایہِ مکس منٛز، بُتھ اوس کران قبلس کُن، قبلہٕ اوس کعبہٕ، کعبہٕ چھُنہٕ قبلہٕ، کعبس کُن اوس بُتھ کران۔ ییٚلہِ وۄنۍ مدینہ وٲتۍ، مدینہٕ پٮ۪ٹھ ٲسۍ بُتھ کران کوکُن؟ کعبس کُن۔ مگر آز فرموو حکم رسول اللہ صلی اللہ علیہ وسلم کٔمِس؟ بلال رضی اللہ عنہ فرموو، اے بلال، آز کھژ کعبہٕ کِس چھتس پٮ۪ٹھ۔ ییٚلہِ وۄنۍ کعبہٕ کِس چھتس پٮ۪ٹھ کھٔتۍ، کعبس پٮ۪ٹھ، بُتھ کوکُن کرِ؟ قبلہٕ چھُنہٕ یِہوٚے۔ تۄہہِ چھا کتھ فِکرِ تران؟ قبلہٕ چھُنہٕ یِہوٚے۔ مگر یہِ سوال کوٚر سیدنا بلال رضی اللہ عنہ۔ عرض کوٚر میانہِ محبوب، ژےٚ حض کوٚرُتھ مےٚ حُکم بہٕ پرٕ اذان، مگر بُتھ کوکُن کرٕ؟ بہٕ اوسُس یتھ جایہِ روزان، یتھ جایہِ بہٕ نماز پرہا یا بانگ پرہا، اذان پرہا، بُتھ اوسُس کران کعبس کُن۔ مگر ییٚلہِ بہٕ کعبہٕ کِسٕے چھتس پٮ۪ٹھ کھوٚتُس، بُتھ کوکُن؟ نبی صٲب آز کر بُتھ کوکُن؟ تِکیٛازِ کعبہٕ چھُ محمد رسول اللہ صلی اللہ علیہ۔ تہٕ بہرحال میانیو عزیزو، فرماوان، ییٚمہِ ساتہٕ بلال رضی اللہ عنہ بانگ، یہِ اوس دراصل ہُتھ وقت، یہِ ژےٚ وُنیُک تامَتھ رۄب سُنٛد ناو ہیوٚتمُت، مگر اِزا آو نہٕ کِہیٖنۍ۔ آز پَر تَتھ ماحولَس منٛز، آز پَر تِمنٕے لُکَن برونٛہہ کَنہِ ہٮ۪رو، یِمو ژےٚ رۄب سُنٛد ناو ہٮ۪نَس منٛز اِزا، تِمَن ہاو آز تہٕ رۄب سُنٛد ناو کوٗتاہ بُلند چھُ۔ تہٕ بِلالَس کیٛاہ اوس؟ یِمَن ژےٚ گَرِ غۄلٲمی کٔرمٕژ چھے، تِمَن چھَنہٕ بِلال سٕنٛز عظمت ہٕنٛز پَتہ۔ آز تَرِ تِمَن فِکرِ کہِ فتح مکہ دۄہ آیہِ اذان پَرنہٕ، اذان پوٚر سیدنا بِلال رضی اللہ عنہ۔ اور تِمَن اوس سُہ جواب۔ اور چونکہ اَمہِ ساتہٕ عیٖد چھَنہٕ اَمہِ دۄہ۔ ہے، دٔپِو عیٖد کیٛاہ؟ تمام عیٖد ٲس عیٖد ٲس۔ کَتھ عیٖد؟ سۄ فتح مکہ عیٖد چھِ۔ یِژھ عیٖدا کۄس؟ یِژھ خوشیا کۄس؟ ییٚمہِ ساتہٕ اِسلامَس یِژھ فتح میلہِ، اَمہِ کھۄتہٕ خوشی چھےٚ کانٛہہ؟ ظاہر سی بات ہے، اَمہِ دۄہ چھِ سٲری، چاہے وۄنۍ اَمہِ ساتہٕ کٲنٛسہِ کلمہٕ پوٚر یا نہ پوٚر، سٲری چھِنہ کثیر تعدادس منٛز چھِ لُکھ، یِمنٕے لُکن منٛز، چونکہ بچہِ چھِ الگ گِنٛدان، بُزرگ چھِ الگ، بچہِ چھِ گِنٛدان، بچن ما پتہ دٔلیٖل کیٛاہ۔ چھا مےٚ کتھ فِکرِ تران؟ بُزرگ آسان پننِس حالس منٛز، مستور آسان پننِس حالس منٛز، بوٚڑ بار اَجہِ مَجہِ۔ اور عزت سان، عزت دار سُنٛد، اور عزت سان کعبس منٛز، مکس منٛز واپس۔ اور روایتو منٛز چھُ آمُت، ییٚلہِ تہِ نبی پاک صلی اللہ علیہ وسلم عمامہٕ گنٛڈان ٲسۍ، عمامہٕ ٲسۍ گنٛڈان، تتھ ٲس اَکٕے شُل آسان، اَکٕے لٔٹ آسان۔ مگر ییٚمہِ دۄہ فتح مکہ دۄہ ییٚلہِ عمامہ شریف گنٛڈنہٕ آو، اَمہِ دۄہ ترٛایَکھ زٕ شُل۔ کٔژ شُملہٕ؟ زٕ شُملہٕ، زٕ شُملہٕ، زٕ شُملہٕ۔ اور فرماوان، چونکہ ہر کانٛہہ ٹول چھُ الگ الگ، مستوراتن ہُنٛد چھُ الگ، مردن ہُنٛد چھُ الگ، بُزرگن ہُنٛد چھُ الگ، بچن ہُنٛد چھُ الگ۔ بلال حبشی چھُ بانگ پران، بچہِ چھِ جمع۔ کیٛاہ چھِ؟ بچہِ چھِ أکِس جایہِ جمع۔ اور یِمو بچو منٛز چھُ بچہِ اکھ، أمۍ لوگ سیدنا بلال حبشی سٕنٛدِ بانگہِ لاگُن۔ کیٛاہ؟ مطلب، أسۍ تہِ اگر کانٛہہ شخص بانگ پرِ، گرس منٛز یِم بچہِ آسان، تِم تہِ چھِ پران، تِم تہِ چھِ لاگان۔ تِمن چھُنہٕ آسان یہِ، مطلب، أسۍ لاگو۔ تِمن کیٛاہ حساب آسہِ؟ کمہِ آیہِ چھُ تِمن ذہن؟ تِم تہِ چھِ لاگان اَتھ نقل۔ یِتھے پٲٹھۍ چھِ بچن ہُنٛد ٹول أکِس جایہِ جمع۔ یِمو بچو منٛز چھُ اکھ بچہِ، یہِ چھُ یِمن بچن برونٛہہ کنہِ کھڑا گوٚمُت، یِمن ونان، "اور بہٕ ہاوو بلال کِتھ پٲٹھۍ بانگ پران۔" ییٚلہِ عطا کرنس پٮ۪ٹھ چھُ یِوان خدا بیٚیہِ خداے سُنٛد رسول، پتہٕ گژھِ بانگ۔ کیٛاہ گژھِ؟ پتہٕ گژھِ بانگ۔ ییٚلہِ أمِس بانگ آسہِ، سُہ چھُ نِوان خٲرات۔ ییٚلہِ نہٕ بانَے آسہِ، سُہ کیٛاہ؟ مثلاً کُنہِ جایہِ بٲگرایہِ سُہ کانٛہہ دوست تٔہَر رَٹہِ سُہ ییٚمِس، یہِ وَنہٕ بہٕ عام کَتھ پٲٹھۍ۔ کانٛہہ چیٖز ییٚلہِ کُنہِ جایہِ بٲگراونہٕ یی، رَٹہِ سُے ییٚمِس منٛز بانہٕ آسہِ، ییٚمِس نہٕ بانہٕ آسہِ، سُہ یی تَتہِ خٲلی، یہِ خٲلی۔ اور یِتھَے پٲٹھۍ یِم بَچَن برونٛہہ کَنہِ گوٚو کھڑا، اَکھ بَچہٕ۔ یہِ چھُ وَنان باقٕے یِمَن بَچَن ہمسیَن ہُنٛد، بہٕ ہاوو بلال کِتھ پٲٹھۍ چھُ بانگ پَران۔ أمۍ بطورِ مذاق ووٚنا یہِ کِنہٕ یہِ چھُ گِنٛدان، أمِس کیٛاہ زینہِ تَمہِ ساتہٕ؟ مگر بانہٕ اوس۔ کیٛاہ اوس؟ بانہٕ اوسُس تہٕ آواز گوٚو دُنیاہَس منٛز۔ أمِس اوس ناو حضرت ابو محذورہ رضی اللہ تعالیٰ۔ ابو محذورہ اوسُس ناو۔ أمۍ پرنوو تَتھ پانے۔ مگر ییٚلہِ نبی صٲبَس نظر پیٚیہِ، نبی صٲب ووٚن أمِس بچس نِش، یِمن بچن، یِمو ہیوٚت ژَلُن۔ یِمو دوٚپ، شاید گٔے بے ادبی، نبی صٲب ترٛایہِ اَسہِ۔ نبی صٲب چھُ شاید اَمیُک سزا۔ فرمان، یِمو ہیوٚت ژَلُن تہٕ تھپھ آیہِ کٔرِتھ ابو محذورس، ییٚمہِ بانگ اوٚتامَتھ لاگان اوس کٲنٛسہِ بانگہِ؟ بلال حبشی سٕنٛزِ بانگہِ۔ أمِس آیہِ تھپھ، أمِس کٔر نبی صٲبَن یَتھ مَستَس۔ کیٛاہ کٔرنَس؟ یَتھ مَستَس دوٚپنَس، اے ابو محذورہ، ناو کیٛاہ چھُ؟ مےٚ حض ناو ابو محذورہ۔ تَلہ پَر۔ فرماو، اوٚتام پوٚر أمۍ پانے بانگ۔ مگر وۄنۍ چھُ نبی صٲب پَر اللہ اکبر۔ بہٕ چھُس پَران اللہ اکبر۔ پَر اللہ اکبر، یِتھَے پٲٹھۍ ووٚنُس سورُے۔ پَر اشہد ان لا الہ۔ یہِ چھُ نبی صٲب پَران تہٕ وَنان کٔمِس؟ ہے، أمِس اوس نہٕ عربی صحیح غلط۔ أمِس نا بوٗزمُت کٔمۍ سٕنٛز بانگ؟ اوٚتام اوس أمۍ پانے بانگ پٔرمٕژ، مگر دِل بدلیو۔ مگر از پَرنو اکھ اکھ لفظ رسول خدا۔ ییٚلہِ پَرُن اشہد ان محمد رسول اللہ اور حی علی الصلاۃ، حی علی الفلاح، سورُے مۄکلووُن پٔرِتھ اور نبی صٲبُن تہِ اوس أمِس تھپھ یوت حُکم نیرُن۔ أمۍ پیوٚو پٔتۍ کِنۍ دامنَس تھپھ، عرض کوٚرُن، یا رسول اللہ، مےٚ حض دوٚپمَس، حالات کیٛاہ گٔے؟ وجوہات کیٛاہ گٔے؟ مےٚ اوٚتام پوٚر پانہٕ بانگ، بہٕ اوسُس بلال حبشی سٕنٛزِ بانگہِ نقل کران، مگر دِلس منٛز اوسُم اثر گژھان۔ از حض دوٚپ ژےٚ، مےٚ حض دیُت کلمہٕ یا رسول اللہ۔ دوٚپُن، اگر ژٕ یہِ وَنان چھُکھ، تیٚلہِ پَر کلمہٕ۔ کلمہٕ پوٚرُن، دوٚپنَس، نہ، خٲلی کتہِ؟ کٔمۍ فرموو؟ رسول خداین، خٲلی کتہِ؟ دوٚپنَس، تیٚلہِ کیٛاہ؟ دوٚپنَس، أزکہِ پٮ۪ٹھ گٔیی السلام عمر مبارک 16 ؤری۔ کۭژاہ؟ فرمونس، ژےٚ کوٚرُے عطا رسول خدا۔ اور سانہِ بیان کرنہٕ سۭتۍ، توے چھُ میانیو عزیزو، میانیو عزیزو، میانیو بزرگو، میانیو نوجوانو، توے پانہٕ پرنس تہٕ بیاکھ پرناونس۔ اچھا، سوری۔ اگر کانٛہہ وظیفہٕ اللہ اللہ انسان پانے پرِ، اتھ منٛز چھُ اکھ اثر۔ اگر کٲنٛسہِ ہٕنٛدِ اجازت تہِ چھُ۔ اللہ، اللہ۔ اگر کانٛہہ شخص 30 سپارٕ کلام اللہ پرِ، 30 سپارٕ کلام اللہ پرِ، اتھ منٛز چھُ اکھ اثر۔ مگر اگر کٲنٛسہِ ہٕنٛدِ اجازت، اگر کانٛہہ شخص اللہ اللہ ورد کرِ، سبحان اللہ ورد کرِ، اکھ گوٚو پانہٕ پرُن، بیاکھ گوٚو کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ پرُن، کانٛہہ پنُن استاد بناوُن۔ اور تم پر پرُن پانے پان اثر، مگر ییٚلہِ رسول خداین پوٚر، امہِ پتہٕ دۄہرو کٔمۍ؟ ابو محذورہ رضی اللہ تعالیٰ عنہ، أہنٛدِ دِلُک عالمِ حدیث۔ پانہٕ پرناونس تہٕ بیاکھ ییٚلہِ پرنایہِ، تتھ پرناونس کوٗتاہ فرق۔ بہرحال، عطا کیٛاہ گوٚو؟ أزکہِ پٮ۪ٹھ گوٚو کعبُک مؤذن۔ بہرحال، وۄنۍ چھُ اتھ منٛز چونکہ ٹائم ووت۔ اعلان، اعلان، لا تثریب علیکم اليوم۔ کٕہٕنۍ تہِ بدلہٕ ہیٚکہِ نہٕ۔ اعلان، اعلان۔ مگر کینٛہہ گُستاخ رسول ٲسۍ تِم، یِمن امہِ دۄہ تہِ وننہٕ آو، یِمن امہِ دۄہ تہِ وننہٕ آو۔ حتیٰ کہ کعبس منٛز یُس اَتہِ تٔمِس کیٛاہ چھُ؟ امن، مان۔ ابو سفیان سٕنٛدِس گرس اندر یُس اَتہِ تٔمِس تہِ کیٛاہ؟ مگر کینٛہہ گُستاخ رسول ٲسۍ تِم۔ نبی صٲبن فرموو، اگر تِم کعبس خلاف تھپھ کھسنو، تتٮ۪ن کٔرۍزیو۔ تِم ٲسۍ دُشمن۔ اگر کعبہٕ چہِ خلاف تہِ آسان تھپھ، مگر تتٮ۪ن تہِ بخشِزیو، تتٮ۪ن تہِ کٔرۍزیو قتل، تِمن چھُنہٕ کُنہِ صوٗرتس۔ بہرحال، تِم کم ٲسۍ، تِمن چھُ ربی کِس خطبس اندر بیان۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وسلم۔ صلی اللہ علیہ۔ در قیامت تمام نبی، یا اللہ، از کر سانٮ۪ن گۄنہن معاف۔ از کر ییٚمہِ جماعت کٮ۪ن گۄنہن معاف۔ یا اللہ، از یَس یہِ حاجت، از کر دِس۔ یا اللہ، از یَس یہِ نیک مقصد، از کر دِس۔ یا اللہ، از کر سٲنۍ ظٲہری باطنی حاجت۔ یا اللہ، یِم دوٗرِ پٮ۪ٹھ یوٚت یِوان اُمید سان، نزدیٖک پٮ۪ٹھ یوٚت یِوان اُمید سان۔ یا اللہ، یُس ییٚمہِ حاجت یِوان سُہ حاجت کر۔ یا اللہ، یُس یہِ نیک مقصد یِوان سُہ مقصد کر۔ یا اللہ، بے اولادن سوز حض نیک اولاد۔ یا اللہ، بے اولادن سوز حض نیک اولاد۔ یِمن چھِ اولاد سوٗزِتھ، تِمن ہاو پنٕنٮ۪ن اولادن ہُنٛد بہار۔ اَسہِ ہاو پننہِ عیالُک بہار۔ یا اللہ، عیال بارن کر پنٕنۍ یٲری۔ مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ تنگ دستن کر وُسعتِ دست عطا۔ یا اللہ، یِم بٮ۪مار تِمن شفا۔ یا اللہ، حاضر بٮ۪مارن شفا۔ ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، یِمو بٮ۪مارو سوالہِ دعا کوٚرمُت، یا اللہ، تِمن بٮ۪مارن شفا۔ کَرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ پاسِ جناب محمد رسول اللہ۔ أکۍ خاتوٗن چھِ 200 سوٗزمٕتۍ نیاز مسجد پاکس۔ أمِس چھُ مول موج ییٚمہِ دُنیا درٛامُت، یا اللہ تِمن کر مغفرت۔ یا اللہ أہنٛدٮ۪ن والدینن کر مغفرت۔ یا اللہ یِہنٛدۍ والدین یِم دُنیا درٛامٕتۍ تِمن کر مغفرت۔ یا اللہ یِہنٛدۍ والدین زِندٕ، یا اللہ۔ منٛز گامہٕ تِمن کر مغفرت۔ یا اللہ، حاضر ارواحن تہِ کر مغفرت۔ ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت۔ یا اللہ، سانٮ۪ن حقدارن امیدوارن کر مغفرت۔ معلومن غیر معلومن کر مغفرت۔ یا اللہ، اسلامس کر عزت عطا۔ اسلامس کر عزت عطا۔ اسلامس کر فتح عطا۔ یا اللہ، ییٚتہِ ییٚتہِ مسلمان چھِ ظٲلمہٕ سٕنٛدِس پنجس تل ہٮ۪نہٕ آمٕتۍ، یا اللہ، تتہِ تتہِ کر مسلمان آزاد۔ مسلمان کرُکھ کامیاب تہٕ کامران۔ ظالمن کر ہدایت۔ یا اللہ، ظالمن کر ہدایت۔ کافرن ہٕنٛدۍ دل کر مٲیِل اسلامس سۭتۍ۔ یا اللہ، تِہنٛدۍ دل کر راغب اسلامس سۭتۍ۔ یا اللہ، تِہنٛدٮ۪ن دلن منٛز ترٛاو اسلامُک نوٗر۔ یا اللہ، تِہنٛدٮ۪ن دلن منٛز ترٛاو اسلامُک نوٗر۔ یا اللہ، سانٮ۪ن دلن منٛز ترٛاو اسلامُک نوٗر۔ یا اللہ، اَسہِ کر اسلامُک نوٗر عطا۔ یا اللہ، اَسہِ کر نبی صٲبُن محبت عطا۔ یا اللہ، اَسہِ کر پنُن محبت عطا۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين.